مےٚ تہِ تُل بچہِ سۭتۍ، یا نیوٗم مٲنٛزِ رٲژ، یا نیوٗم پیٖرس، یا نیوٗم درویش بایہِ، یا نیوٗم کمپلیکسس پٮ۪ٹھ، یا نیوٗم زیادٕ کھۄتہٕ زیادٕ ییٚتہِ کٔشیٖرِ اندر، کٔشیٖرِ پٮ۪ٹھ جوٚم تام۔ مگر قرآنِ مجیدٕچ آواز میٲنِس بچس بچپنس منٛز گوشن تام وٲژ نہٕ۔ بچہِ سوٗزُکھ حفظِ کلام اللہ کرنہٕ خٲطرٕ، گۄڈٕنِچ شےٚ پارٕ کرِ وِدٕن نو ٹایم بچن حفظ۔ وۄنۍ چھِ بچس کرٕنۍ سٔتِم پارٕ حفظ، مگر بچس چھِ مشکلات یِوان سٔتِم پارٕ حفظ کرنس اندر۔ استاد گوٚو پریشان۔ شٮ۪ن پارن لٔگۍ نہٕ 2 رٮ۪تھ تہِ، 3 رٮ۪تھ تہِ حفظ کرنس۔ سٔتِم پارٕ گٔے بچس مشکل۔ گوٚب، یِمو کوٚر أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن سۭتۍ رٲبطہٕ۔ اتہِ آو رپورٹ، شےٚ پارٕ گٔے امہِ موٗجوٗب بچس جلد حفظ۔ شٮ۪ن پارن ہٕنٛز حافظہ چھِ أمِس موج ٲسمٕژ۔ کۄس ٲسمٕژ؟ ییٚلہِ بچس ٲس للناوان پنٕنۍ موج، سۄ ٲس یِمن شٮ۪ن پارن تلاوت کران۔ یہِ چھُ ووتمُت بچس گوشن تام۔ أمِس چھِ بچپنس اندرٕے یِمن شٮ۪ن پارن ہُنٛد اثر ذہنس اندر۔ اسہِ تہِ للنوو بچہِ، زیادٕ کھۄتہٕ زیادٕ دیُتُس موبایل۔ ییٚلہِ ودُن ہیوٚتُن، کیٛاہ دیُتُس؟ وٕچھ کارٹوٗن، وٕچھ گیم۔ سُہ بنیو پتہٕ کارٹوٗنٕے۔ سُہ بنیو پتہٕ وٕچھ گیم۔ درسگاہ بچہِ مےٚ تھپھ کٔرِتھ اوٚن نہٕ، أمِس ترِ ہے فکرِ عملِ صالح۔